Vazvan pana log na khavachizvan. Vazvan pana log na khavachizvan. Hey, khodaay. مےٚ چھُنہٕ تران فِکری عام تہٕ گام ووت یور میون سُہ جانہِ مرگ چھُ گری شۄنگِتھ وۄنۍ چھُ مےٚ گژھُن گۄڈٕ سُہ وُزناونہِ پتہٕ چھُم سُہ انُن ادٕ کڑو أسۍ تھل گۄڈٕ چھُ بہتر بہٕ یِم تٔمۍ سٕے ٹوٗز زٕ ژھٕنِتھ سُہ سوزنی بہٕ یور نو پردا ہے پردا وتو بے دردا ژیر ہو گو وۄت گوٚبُر تھٔج کاتس پٮ۪ٹھ چھُ گژھُن آز چھُ تھل رُوٕنۍ وۄتھ مستا تھاوان کلہٕ پٮ۪ٹھ یہِ کمل اے لگا یہِ تہِ نظر بٕتھِس کیٛاہ چھےٚ گٔمژٕ پٕنوٕ ژےٚ وَنیو مےٚ تِمنٕے دۄہن یہِ بورو پٕلژ آستو مَتھان یِمن اَدٕ بٕتھِس یَتھو گژھِ یِمن گَلٮ۪ن وٕچھ کیٛاہ چھُے گوٚمُت ہُتہِ چھِ یِم کِرٛہِنۍ تہِ ژےٚ واریاہ آز چھے فرق آمٕژ آز چھِ یہِ رِتۍ گٔمٕتۍ ہتو خۄدایو میون کھورو کرا کھورو کِنۍ کَتھٕ مےٚ ہاو دوٚپ ژےٚ کَتہِ گوٚوُے بُتھ یُتھ رُت ژٕ کَو ہیوٚکھ شۄنٛگمُت کِتھو کَتھ چھُکھ ژٕ نہ چھُے کالمی أمِس تھوٚو تٔتھی بہٕ آوُس ڈار پٮ۪ٹھ پھِرِ دۄہ نیری خراب وۄتھو تَتہِ نہ تَتہِ اوس وٕنکٮ۪ن صاف پَتہٕ تھل کَڑنہِ آس گژھُن بانٛگ چھِ پَرنَے نہٕ بانٛگ دِکھ پَرنہِ بہٕ ہا پَرے ژےٚ وٕنۍ بانٛگ ژٕ جانہِ مَرکا ساڑ کاہ بَجے لٲگِتھ چھُکھ شۄنٛگان أنِس مٲلِس تہِ گَرا ڈونٛٹھ وَسُن دِ نظر مےٚ چھُنہٕ یِوان سَمجھی یہِ تھٔج وانٛگ کوٗتاہ بوٚڑ چھُ اوسمُت تۄہہِ کیٛاہ دٔلیٖل گٔیی مےٚ ہا دوٚپ تاپَس کَتہِ آیہِ ترٛٹھ ؤسِتھ ژےٚ کیٛاہ ووٚنمُت ژےٚ ووٚنُتھ آز برٛونٛٹھ زٕ دۄہ مےٚ کٔڑ تھل کَتہِ کٔڑ کیٛاہ کٔڑٕم یِمنٕے سۭتۍ گٔے نہٕ مےٚ اوترٕ لَڑٲے نہ یِمنٕے آیہِ مےٚ ووٚن وٕچھو تُہُنٛد کُس یی تور تھل کَرنہِ ژےٚ تھاو تھاو گۄڈٕ یِمنٕے کٔرِتھ پَنٕنِس خاتَس کٔرۍ زِ ہا کیٚنٛہہ نو مول ژٕ مُدیو کھا مےٚ کَر کَرے یہِ زٔمیٖندٲری مےٚ کَتہِ ٲس پاے یہِ چھُ سون تھٔجوان جانمَرگا اوترٕ نہ ہومی نو ییٚتہِ اَدٕ مےٚ گوٚو شک اوہ یہِ چھُ مے چھُم تھٔجوانَس پٮ۪ٹھ تَتہِ بَر آب تَتھ نیر زٔمیٖنَس پٮ۪ٹھ آب بہٕ ہاو یِم تیٖتِس کالَس چھِ پانے کٔڑِتھ لاگ کَرٕنۍ لاگ کَرٕنۍ نہ ژےٚ وٕنہِ تہِ چھُکھ اوسمُت لُکھٕنۍ سٕے کَڑان مول کیٛاہ گوے رَمہٕ تھٔج کازَن ہوپَت چھُم تٔمۍ سُنٛد ییٚتہِ چھُ پَکان یوٗرۍ آب شیرنہِ چلو یِن بہٕ ہاو دَباوان ییٚتی زٔمیٖنَس منٛزٕے کیٛاہ سا گژھِ کَتھٕ چھُ تھوٚمُت دَردِ اَسہِ حظ چھُ آب ضوٚرَتھ آب چھُ ضوٚرَتھ اَوا اَوا مطلب ژٕ تھاوو آبَس دَرٕ چھے پاے أسۍ کٕم گٔے مٲلِس تہٕ ؤنۍ زِ ییٚتہِ شُر تھوٚو آب شُر تھوٚو آب وۄنۍ یہِ جانمَر گٔے سُہ جا مےٚ تھلہٕ آب شیرنہِ مےٚ نہ چھُ تَران فِکرِ یہِ گوٚوا آبٕے شیرنہِ کِنہٕ یہِ گوٚو توٗرۍ ٹنٛکی پٮ۪ٹھٕے رَٹنہِ مےٚ باسان بہٕ دِمہٕ أمِس نظر اَوا ہَے جانمَرگ میون یہِ دِتہٕ نظر لٕکو بوٚر آب ییٚمۍ چھِ تھوٚمُت شٲٹ ییٚتٮ۪ن پانہٕ چھُ ژوٚلمُت ہیٚتو جانمَرگا یہِ کَمیُک کوٚرُے ژےٚ یہِ حالت اکھ چانیو بایو بیٚیہِ مَتیوکھ ژکھ بوٗزتا یہِ کوٚر یا تِموٕے مےٚ دوٚپ یہِ چھُ نِچ گُرُن ییٚتٮ۪ن شٲٹ لٲگِتھ پَکہٕ مےٚ سۭتۍ پَکہٕ مےٚ سۭتۍ آز آو ہا بہٕ تِمن رَمہٕ تھٔج کَتھ کٔمِس چھُ وَنان پَکہٕ ژٕ نو خاص گوٚو فان دِیو مےٚ ٲخٕر سرٛان دِیو مےٚ ٲخٕر سرٛان یِمن رٔشیٖدنٮ۪ن گوٚو فان دِیو مےٚ ٲخٕر سرٛان دِیو مےٚ ٲخٕر سرٛان کوٚتُے درٛاے اَتے ماتھٕکۍ تیرا ژھٲنٛڈا سَجن گَرے باجہِ مےٚ وٕنۍ نال تہٕ مال اَتھَس کیٛاہ باجہِ چھُس یہِ خانٛدار یہِ چھُے نیٚچوٗ یہِ چھُے نہ یِوان یہِ بیٚہوار اَتھی یِژھ ڈِسکَوری ہے چانہِ چھِ دوٚپ مےٚ تہٕ أسۍ حظ لِتھنٲیِکھ رۄپیہِ کھۄڈو مٔنٛزۍ یِمو یہِ حظ دِتُکھ مٔنٛڈِ بدلہٕ حظ کھار ژٕ ہیوٚر ہیوٚر یہِ ڈٮ۪کَس پٮ۪ٹھ آسہِ ژےٚ اَکہِ دۄہ نَکھوٹ یُتھ حظ میٛانہِ کَتھ یاد مَن چھو تھَس بِژ اَگرَے أمۍ سُنٛد نَکھوٹ نِیوُس کھہ والٮ۪ن تِم لاگہِ ہن نَرِ بدل مےٚ ما دی ہن اَتے تَتے گٔے لَڑٲے ہُمَن تہِ آسہِ ژٕ چھَکھ وامہِ پَکان بَتہٕ ہٮ۪تھ تھایا اَندَر کُن ٲسۍ نہ کھٮ۪مَے بَتہٕ وَتہٕ مےٚ ہاے کھٔژ چوبو سۭتی میٛادٕ تِمن تِمن نہ روٗد یوٗت أچھن منٛز آب تِمن نہ آیہِ تھل تہٕ گالہٕ بوزنٕے تِمو اوٚن یَتھ چوٹھ یُتھ تھاو چوٹھ أنٛدرٕ کِنۍ مےٚ باسان دَنٛدَس چھَلرا مٲدان سَمجِتھٕے نہٕ تِمو تھل رٔٹِتھ
یہِ دِتِکھ چوب نہ مےٚ تہِ ژےٚ چھے پیی میٲنۍ لڑٲے تہِ نہ یِم ٲسۍ اکھ کھہس پٮ۪ٹھ زٔمیٖنس تہٕ مےٚ نہٕ کٲم وۄتھ یہِ کُن تو اَسہِ چھُ زٔمیٖندارن یہِ اصلے بیکلا دِنۍ یِمے مےٚ چھو پان مارناوُن ژٕ کیاہ پکہٕ ژےٚ چھُے نہ یہِ ویٖڈیو چھُ سپانسر کوٚرمُت ایٚکٕسپٲٹ آپشن. ایٚکٕسپٲٹ آپشن چھُ سُہ اکھ ٹریڈِنٛگ ایٚپلِکیشن اکھ ییٚتہِ تُہۍ پَنُن ٹریڈ ہیٚکِو بَڑٲیِتھ. یہِ چھُ بَنیمُت 2014 منٛز واریاہ ٹرٛسٹِڈ تہٕ اولڈ ایپ تہٕ بیٚیہِ اَتھ مٔزیٖد چھِ یِمن بیٚنِفِٹ اکھ یِم چھِ دِوان $10,000 تُہۍ ہیٚچھنہٕ موٗجوٗب. ییٚلہِ تُہۍ $10 رٔٹِو اَمہِ سۭتۍ چھِ تُہۍ ہیٚچھان أسۍ کِتھ پٲٹھۍ بَڑاوو پَنُن ٹرٛیڈ. باقٕے اَمِچ لِنٛک چھِ ڈِسکرٛپشَنَس منٛز, ڈِسکرٛپشَن کٔرِو چیٚک, کٔرِو ڈاوُن لوڈ. مےٚ حظ چھُ وۄنۍ ییٚتہِ چھو دَگ, ژےٚ ما لوگُت ییٚتھی کَرُن کیٚنٛہہ؟ بہٕ کیاہ کَرٕ, بہٕ حظ چھُس یِتھٕے پٲٹھۍ بیٚہوان. اسلام علیکُم تھٔج کَتھ صٲب. وعلیکُم اسلام. مۄکلٲو وا؟ ہے مۄکلٲوے مۄکلٲو. وۄنۍ وَن تِم یِم بِہٲرۍ کَتٮ۪ن یِوٕ؟ کٕم یہِ بِہٲرۍ ہسا؟ یہِ ہسا چھُ میون یَکھ ہے مےٚ ہسا وَنہِ بِہور. اچھا ٹھیٖک ٹھیٖک, مۄکلٲو وا؟ آ مۄکلٲوے. مےٚ پیٚیہِ ہُتہِ نظر, مےٚ دوٚپ بہٕ تہِ نِمکھ بِہٲری, مےٚ ما چھِ پَتہ یہِ چھُ چون جانمرٕگ. ہتا نِن کَرَن جانمرٕگ کُنہِ جایہِ بِہٲرۍ تَل ژَل ییٚتٮ۪ن. مےٚ ناو یا اوسُکھ بَچپَن پٮ۪ٹھ یُتھُے ژَہوزا ہیٚژٕے ہن, مےٚ آو چھُنہٕ تَمہِ ساتہٕ ڈاکٹرو بوٗزتھا أچھَن منٛز, مےٚ ٲس دوٚپُکھ ہے پٔرِندٕ چھُ پٔرِندٕ پٔرِندٕ وُڑوُن, مگر سُہ اوسُکھ کاوژٕ, مےٚ آو دوٚپ کوتُر آسٮ۪کھ وۄتھُد. کیاہ گوٚو کیاہ گوٚو تٔے حظ نَے روٗد رفتار کیٚنٛہہ. اوہ اوہ ژٕ کَتھٕے پٮ۪ٹھ وَدان؟ مےٚ ہَے دوٚپ میٛانہِ لولہٕ ما ژےٚ مےٚ صُبحن وَنیوٕے کیٚنٛہہ تانۍ, دوٚپمے نہٕ بہٕ دِمَے أمِس کَل کھہَس پٮ۪ٹھ وٲتی زٮ۪م تَتہِ ہَے سٲدی زٮ۪م تھل کَڑنَس. وَچھِ وَچھِ شٲرۍ بَد پھوٚل, وَچھِ شٲرۍ بَد پھوٚل, بھاے تھوٚکُس زَبردَس حظ آے پھیوٚک کَڑُن مُلہٕ بیٹ شاٹ پانَے, جلدی چھَکھ یہِ تونٛت لَدان آسمان کُن وۄتھ حظ, وۄنۍ کھَتہِ مےٚ جہل ہنٛگ تہِ مَکھ, وۄنۍ کَڑکھ بیٚیہِ شامَن وۄتھ ہا تۄہہِ. بہٕ نہ چھُے باے چھُ, بہٕ نہ چھُس سُہ مَرٕد یُس زَنان ٹیمَس کھوچہِ. ییٚتہِ مَے لاگ وۄتھ حظ, بہٕ دِمَے یِم ٲلوٕ وٲلوٕ وۄنۍ یوٗرۍ. یہِ ہا گوٚو لاگُن گَرِ تِمَن تٔمِس مٲلِس, سُہ ہا اوس تِتھُے ژوٗنٛٹھِ سۭتۍ اوس مَران نَفر تٔمۍ سٕے نِش. نہ سُہ گوٚو تٔمسٕے, ییٚتہِ نہٕ کیٚنٛہہ میٲنِس گَرَس منٛز چَلہِ نہٕ کیٚنٛہہ, ییٚتہِ گوٚو سیوٚد سادٕ پٲٹھۍ پَکُن, بہٕ آوُس اورٕ, بَتہٕ گژھِ آسُن تَیار. وۄتھ حظ, وۄنۍ چھِ شارِ بَتہٕ, وۄنۍ گژھِ مےٚ سۭتۍ جگڑٕ بٔلۍ. ہاے کٔہۍ گٔے کھوڑ, کیاہ گوٚژھ کیاہ گوٚژھ, آز کھیوٚو زیادَے پَہَم. یہِ نہ چھُ مٔتر شہلُن ہَتو. تیٚلہِ کیاہ چھُ؟ یہِ حظ زَجے مےٚ گَترَس. یہِ حظ چھُکھ دِوان کاربن مونو آکسایڈ دٲرِتھ. نہ اوکسایڈ یہِ چھُس دِوان دٲرِتھ, اَتھ کَتہِ ووٚن مےٚ دُسایڈ. بیکلا چو یہِ ہوا, وٕنکیٚنُک گژھِ میادٕ صاف. کر ژھوپُکن ما کر بکواس, آز وٕچھو چون پٔرفیوٗم پوشا کِنہٕ میون پٔرفیوٗم. یہِ حظ چھُ ڈُبلِکیٹ, یَتھ چھُ آبٕے یوت رَل, ژےٚ بَنہِ نہٕ منٛز ڈَلَس ٲتۍ ترٛاوُن, تِم نَفر زٕ ژور گژھِ ہن تہِ نَکھِ حظ تٔتنٕے. دوٚپ تَمہِ ساتہٕ ما اوس مےٚ بَتہٕ کھیوٚمُت, اَتھٕ دِژ ژٕ بوے کَران بنٛد, بوٗزتا گۄڈٕ. اَوَے وَنیٛا مےٚ نہ صُبحٲے مےٚ نِتو بَتہٕ کھٮ۪تو یِم بہٕ. نَیہِ ؤری تھوٚو مےٚ علاج تِمن وٕچھِتھ, یوٗنٲنی علاج تھوٚمَکھ وٕچھِتھ. وۄتھ وۄتھ نیر, لَگے تَتہِ نظر تھٔجوانَس پٮ۪ٹھ, تَتہِ دِ نظر تِم ما چھِ تَتٮ۪ن, تِمو ما چھِ کیٚنٛہہ کوٚرمُت. بہٕ تَرِ ٹَپَس تیٖل تٔتنٕے, بَس دِمَے ژےٚ کھیوٚن پَتہٕ کار زانہِ تہٕ کھار زانہِ. نیرِ وۄنۍ بٕتھِ کرٛیٚہنیا, ما وَس پَتہٕ یِتھ کٔنۍ بیٚہوان, سیل ہِش چھَکھ بیٚہوان بٕتھِ. وٕچھ گۄڈَے وَنیو مےٚ یَتھ آستو بورو پٕلَس مَتھَن یَتھ بٕتھِس یِتہِ نظر, پٕنوٕ کیٛاہ چھے لَگیا گَمژٕ. وۄتھ, ییٚلہِ نہٕ وۄنۍ دۄہَس لوٚگُے بِہِتھ. نو تھجوانَس گوٚو فان, دِیو مےٚ کھٕر سرٛان, دِیو مےٚ کھٕر سرٛان. نو یِمن رٔشیٖد نِنہٕ گوٚو فان, دِیو مےٚ کھٕر سرٛان, دِیو مےٚ کھٕر سرٛان. نَے بَتہٕ اوسا سوزنَے تہٕ چھے ٲسۍ نہٕ بوزنَے. پٕنوٕ چھے گَمژٕ, وۄتھ یِم ٲسۍ کوٚتُے گٔیے. ہَتو خۄدایو, میون نیٚچوٗو کَران ٲس کِنۍ ییٚمہِ کِنۍ کھَتہٕ ٲس کِنۍ کِنۍ ہیٖپو موکو موٹامَس بَنیومُت. ہَتو پَککَن ہیٖکو موکو موٹامَس. اسلام علیکُم ورحمتہ اللہ وبرکاتہ, وٕچھو تۄہہِ سون نوٚو ویٖڈیو, اَسہِ چھِ سٮ۪ٹھاہ مٕتۍ ویٖڈیو آسیو تۄہہِ پَسنٛد آمُت, پَسنٛد یِنَس سۭتۍ سۭتۍ یُس زَن اَسہِ ایٚکٕسپٲٹ آپشَن ووٚن سُہ کٔرِو ڈاوُن لوڈ, لِنٛک چھِ ڈِسکرٛپشَنَس منٛز, بیٚیہِ چھِ کوٚمٮ۪نٛٹ پِن تہِ کٔرِتھ سا. تہٕ اَتھ مٔزیٖد واریاہ فین چھِ اَسہِ فون کَران, اَسہِ نہ حظ چھَنہٕ تُہٕنٛدِ ویٖڈیوٕچ
یہِ زَن نوٹفِکیشَن چھَنہٕ یِوان کینٛہہ تہٕ تَتھ چھُ آمُت وٕنکٮ۪ن یوٗٹیوٗبَس نوٚو اَکھ فیٖچَر اَکھ، یہِ چھَنہٕ وۄنۍ مطلب ڈایریکٹ واتان توٚتام کینٛہہ، اَمہِ موٗجوٗب چھُ تۄہہِ تھوڑا سا سیٹِنٛگ کَرٕنۍ پَنٕنِس فونَس چینٛج، اَتھ چھُ گژھُن سیٹِنٛگ پٮ۪ٹھ، سیٹِنٛگ پٮ۪ٹھ چھِ اٮ۪پلِکیشنہِ کَڑنہِ، تَتہِ چھِ اٮ۪پلِکیشنہِ منٛز یوٗٹیوٗب کَڑُن، یوٗٹیوٗبَس پٮ۪ٹھ چھِ کِلِک کَرٕنۍ آل نوٹفِکیشَن، تَتہِ چھِ یَلہٕ ترٛاونہِ، بیٚیہِ چھُ اَتھ مٔزیٖد ییٚلہِ تۄہہِ سَبَسکرٛایب چھُو کٔرمٕژ، سَبَسکرٛایب کٔرِتھ چھُو تۄہہِ بٮ۪ل آیکَن دَبومُت، بٮ۪ل آیکَن دَبٲیِتھ چھِ تَتھ کھَسان آل نوٹفِکیشَن، تُہۍ چھُو تَتھ آل نوٹفِکیشنَس پٮ۪ٹھ پرٛٮ۪س کَرُن تاکہِ سٲنۍ ویٖڈیو واتن، مطلب أسۍ ییٚلہِ اَپلوڈ کَرٕوٕے تُہۍ یِم ویٖڈیو واتن توٚتام تامَتھ، باقٕے اَتھ مٔزیٖد چھِ اَسہِ سٮ۪ٹھاہ اُمید یہِ ویٖڈیو آسوٕ تۄہہِ پَسنٛد آمُت۔ تہٕ أزیُک کۄسچَن چھُ، زٔمیٖندٲری منٛز کیٛاہ چھُ ساروی کھۄتہٕ زیادٕ ضٔروٗری؟ اَمیُک آنسَر وَنو أسۍ بیٚیِس مطلب ویٖڈیوَس منٛز، توٚتام کٔرِو تُہۍ کوٚمٮ۪نٛٹ، کوٚمٮ۪نٛٹ منٛز لیٖکھِو اَمیُک آنسَر، یُس یُس صحیح آنسَر دی تٔمِس یی اٮ۪واڈ دِنہٕ، اٮ۪واڈ یی تٔمِس دِنہٕ شامَن بعد۔ نہ نہ اٮ۪واڈ وٮ۪واڈ دِمو نہٕ کینٛہہ، پٔتمِس کۄسچَنَس دِتوٕ تۄہہِ جواب، یُس اَسہِ اَمہِ برونٛٹھ ترٛایو، پَتہٕ دوٚپ لُکو اَسہِ دِیِو 399، اٮ۪واڈ پٮ۪واڈ چھُنہٕ کِہیٖنۍ، تُہۍ لیٖکھِو جواب۔